اَمہِ ووٚن، دوٚپُن، مےٚ چھُ دَنٛدَن پٮ۪ٹھ پَرُن۔ محمد وآل بيت محمد صلوات۔ اَتہِ کھٮ۪وان جالینوس قیاس۔ فِکرِ ہُنٛد خطا۔ ارسطو خطا۔ دیشت پرٛٮ۪تھ مرکبا کوٚت پانَس ؤنِو؟ خِرَد چٲنی۔ دَپان فلاطوٗنِ خِرَد چٲنی۔ خالق مانو حکمت۔ اَتہِ کمان اَکھ ہُنٛد معبودا کیوں مزاجا دیُتُتھ اَتھ دادن کیوں؟ امتزاج ٲسِتھ محالے، امتزاج۔ آب آتش میوٗل کمہِ حالہٕ؟ آب آتش میوٗل کمہِ دیُتُتھ بسیٖتِ جسمس۔ جسم و جان تیار۔ کوٚرُکھ مخلوق اخلاق جسم و جان۔ زرٮ۪ر خاکس نہٕ آبس نارے باد کران آبس۔ اللہ تعالیٰ کٔرِنو یہِ زیارت قبوٗل۔ آمین۔ یہِ عزادٲری کٔرِنو قبوٗل۔ آمین۔ یِمو تۄہہِ مرثی پَریو، اللہ تعالیٰ کٔرِنو یہِ مرثی پَرنہِ قبوٗل۔ آمین۔ یِمن بُزرگوارن واز فرماوُن، یِمن واٹھ دیُن، اللہ تعالیٰ تھٲیِن یِمن تہِ باصحیح سلامت۔ آمین۔ تُہُنٛد خانہٕ کٔرِن آباد۔ آمین۔ سانٮ۪ن بٮ۪مارن کٔرِن شفایہِ کاملہ عطا۔ آمین۔ یِم سورِس منٛز، یِم ہٮ۪ڈوٕنِس منٛز، یِم پیوِسی، یِم شیٖریٖن باغ، گامہٕ شہر بٮ۪مار، یِمو بٮ۪مار دارو چھِ مدِ نظر کینٛہہ عزیٖزن گرن منٛز بٮ۪مار، سارنٕے بٮ۪مار اِنسان، پروردگار عالم کٔرِن سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن پننہِ لطف کرمُک دوا۔ سانٮ۪ن گۄنہن کٔرِن گُزران، ایرانس کٔرِن کامیاب، ایرانس کٔرِن فتح نصرت عطا، ایرانٕکۍ مشکل کٔرِن آسان، ایرانس کٔرِن قدمس قدمس پیروزی عطا۔ سٲنِس رہبر معظم آیت اللہ العظمیٰ سید مجتبیٰ خامنائی، تِمن تھٲیِن باصحیح سلامت۔ آیت اللہ العظمیٰ سید علی سیستانی، تِمن تھٲیِن باصحیح سلامت۔ رہبر شہید سُنٛد روح تھٲیِن اَسہِ رٲضی۔ بلند اکھ صلوات۔ فرماوان گٔے وٕچھِتھ محیط حکمت چٲنی، گٔے وٕچھِتھ محیط حکمت۔ اَتھ چھِ دۄیہِ لَٹہِ جایہِ جایہِ بنٛدو۔ ییٚتٮ۪تھ بہٕ مۄکلاوٕ جایہِ، پَتہٕ تُلۍزیو تُہۍ جایہِ بنٛدو۔ فلاسفہٕ معنی دَپُن خیال لبن زانو غرقِ اتہِ ظٲہِر باطن وہم و قیاس پریشٲنی، حواس پریشٲنی۔ راتھ صوٗرتا وُچھان گژھان۔ ہدیہ جناب زہرا سلام اللہ علیہا و ہدیہ جناب زینب کبریٰ سلام اللہ علیہا و ہدیہ حضرت سکینہ سلام اللہ علیہا۔ بآواز بلند صلوات۔ حضرت زہرا کے درجے دنیا۔ تُہۍ پرٛٲرِو۔ پھِروُکھ بیمار پرشارن کٔرِتھ کِہیٖنۍ ؤنۍزیو نہٕ۔ وارٕ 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 پتہٕ چھُ وَنُن پٮ۪وٲنی۔ نتہٕ ما گوٚو تٔمۍ آٹہٕ کجہِ پۄپھ تیٚلہِ، یہِ بیمار چھُم ؤسۍ ؤسۍ پٮ۪وان۔ نتہٕ ما دوٚپ اَڈٕ کجہِ میٲنۍ پۄپھ تیٚلہِ، یہِ بیمار چھُم ؤسۍ ؤسۍ پٮ۪وان۔ نتہٕ ما دوٚپ اَڈٕ کجہِ میٲنۍ پۄپھ، یہِ بیمار چھُم ؤسۍ ؤسۍ پٮ۪وان۔ اللہ تعالیٰ تھٲیِن فضل صٲبَس باصحیح سلامت۔ نتہٕ ما دوٚپ اَڈٕ کجہِ میٲنۍ پۄپھ تیٚلہِ۔ نہ، امام حسین چھُ ودان ودان ؤنِو نا یہِ شام وُچھِو بیمار چھُم ؤسۍ ؤسۍ پٮ۪وان۔ آمین۔ چھا کٲنٛسہِ توفیٖق؟ چھا کٲنٛسہِ حاجت؟ سُہ تُلہِ بیٚیہِ امام حسین ناو۔ یہِ گریوان چھُم زنجیٖر وار سۭتۍ ؤسۍ ؤسۍ۔ بس، بس، بس۔ ماتم کوٚروٕ تۄہہِ۔ بس، بس، بس۔ بس چھُ کٲفی، بس چھُ کٲفی۔ اکھ لگن یی بنان چھا پۄپھ دٔریاو۔ وۄنۍ بہٕ ییٚتی مرٕنۍ گٔژھِس کوٗر۔ یہِ بیمار چھُم زنجیٖر وار سۭتۍ۔ ٹھیٖک پٲٹھۍ۔ ٹھیٖک پٲٹھۍ۔ ٹھیٖک پٲٹھۍ۔ ٹھیٖک پٲٹھۍ۔ آزاد، ٹھیٖک پٲٹھۍ۔ لٔگِوا میٲنۍ جوانی قربان۔ جوانو، تیٚلہِ گژھِ وَنُن باسان۔ تٔمِس سۭتۍ کٔرِو وعدٕ، کُس سُنٛد یی وَنُن باسان تۄہہِ۔ یہِ میون بیدار کربلا چھُم۔ مےٚ کوٚر اکھ مِصرٕ، بہٕ پَرٕ ییٚتی، مےٚ چھُنہٕ یِہوٚے اکھ کوٚرمُت، یِہوٚے پَرٕ بہٕ۔ نتہٕ ما گوٚو بہٕ۔ دِیِو مےٚ اکھ مقام۔ حضرت رقیہ تہِ چھِس ونان، مختلف روایت، مگر مےٚ چھُنہٕ تہِ عرض کرُن کینٛہہ۔ یُتُے یوت کرٕ بہٕ عرض۔ شام اوس واریاہ سخت تر۔ اہلِ بیت رسول صلی اللہ تعالیٰ علیہ یِہِنٛدِ باپتھ اوس واریاہ مُشکل۔ اتھ تۄہے ونان، تۄہہِ چھُو ژوٗرِ ہِش کوٗر گرس منٛز۔ گرٕ چھُ خۄش تہٕ خۄشحال آسان۔ مگر امام حسینہِ کورِ ییٚلہِ شام وُچھ، ونان چھِنہٕ کینٛہہ ونان۔ بہٕ ہٮ۪مہٕ مولوی صٲبس معٲفی، یِمن دۄن مصرن، مےٚ کوٚر اکھ مصرٕ۔ مےٚ دیُتوٕ تۄہہِ پرُس تہِ اکُے مصرٕ پرنہٕ۔ یورٕ دیٖتو توتہِ یِم زٕ بند پرہا تہٕ روزٕ۔ حضرت سکینہ چھُ قسم، اللہ تعالیٰ تھٲیِن سارنٕے علماہن سان مسعود صٲبُن سایس منٛز۔ دپان ییٚلہِ جناب سکینہ سلام اللہ علیہا پۄپھس حضرت زینبس، کٔرِو ودنا اگر یہِ چھُ وٲلۍ وُچھُن۔ کیازِ اللہ تعالیٰ کٔرِن ایرانس کامیاب۔ عرض کوٚرُن پۄپھس جناب زینب، پۄپھے شہادت چھِ میراث۔ شہادت چھِ میراث، تۄہہِ ووٚنوٕ یہِ، فلٲنۍ چیٖز چھُ میراث، فلٲنۍ چیٖز چھُ میراث، فلٲنۍ چیٖز چھُ میراث، فلٲنۍ چیٖز چھُ میراث۔ دوٚپُس، وۄنۍ وَنہٕ ہا بہٕ سوال۔ دوٚپُس، وَن لٔجی پۄپھ۔ دوٚپُس، مےٚ وَن تہٕ یہِ چپاتھ تہِ چھا میراث؟